موجی موجی سیُن کیٛاہ روٚن، سیُن مےٚ روٚنمَے سبز ہاکھ۔ موجی موجی سیُن کیٛاہ روٚن، سیُن مےٚ روٚنمَے سبز ہاکھ۔ ڈَکھ گوٚوے دُشمنن میانٮ۪ن، اَتھ دِتُے ژےٚ زورٕ پاکھ۔ ڈَکھ گوٚوے دُشمنن میانٮ۪ن، اَتھ دِتُے ژےٚ زورٕ پاکھ۔ خبر یہِ ناوٕ کر کرِ میوٗٹھ۔ فون ساسا کوٚرمَس صُبحٕکۍ پٮ۪ٹھ، اکھ فون تہِ چھُنہٕ تُلان۔ أمِس چھُنہٕ زینُک کانٛہہ تہِ انداز۔ ہا، وَلہٕ مےٚ کیٛاہ؟ پَنُن یہِ چھُس۔ کاپی تہٕ پٮ۪ن چھُ یہِ کیٛاہ؟ خبر یہِ تسبیح کَتہِ چھَم تھٲومٕژ؟ ہے، تٔمۍ ہے چھِ تسبیح تہِ راومٕژ۔ وَلہٕ مےٚ بنوو پَنُن فیٖلڈ، آز چلاوَے بہٕ تسبیح وَرٲے کٲمہ۔ ہا، یوٚتام مٔری دِن، توٚتام وٕچھِ بہٕ میچ شاٹھا۔ آ، کرٛس گیل چھُ گِنٛدان۔ گوٚو مےٚ فیورِٹ پٕلیر۔ सामने की तरफ और बहुत दूर जाके गिरी है ये गेंद। پیٖر صٲب، ییٚتہِ چھِوا؟ پیٖر صٲب۔ آ، ییٚتہِ چھِ، ییٚتہِ چھِ، أژِو، أژِو۔ اللہ، اللہ، اللہ۔ اللہ۔ السلام علیکم۔ وعلیکم السلام۔ اللہ، اللہ۔ کتہِ پٮ۪ٹھ آوکھ؟ وُترِ حظ پٮ۪ٹھ حظ آوُس۔ کٔرِو عرض۔ اللہ۔ ہے، مول حظ گوٚو پھیٖرِتھ، کیٛاہ حظ وَنَے بہٕ ژےٚ؟ سُہ حظ چھُنہٕ مےٚ کُن دیانٕے دِوان، سُہ حظ چھُ صرف بابتھٕرَس کُن دیان دِوان۔ مےٚ وَنے تٔمِس بہٕ کَرٕ خانٛدر، تٔمۍ مون نہٕ کینٛہہ۔ وۄنۍ دِ حظ تیُتھ تُبرُکا کینٛہہ، یُس تٔمِس میٛٲنۍ ماے بَڑِ۔ نَتہٕ حظ گژھٕ بہٕ خراب۔ ترٛےٚ بابتھٕر حظ وٲلِن نَکھٕ۔ یار دوس تہِ چھِم پَمپ دِوان، تِمَن چھِ سارنٕے کٔرِتھ، تِم تہِ ٲسۍ میٛانی ایج۔ مےٚ کُن چھُنہٕ تٔمِس کانٛہہ توجہ۔ بہٕ حظ چھُس پَژھِ سان آمُت یور۔ دَپان چھِنہٕ حظ پیٖر نہٕ بوٚڑ، یقیٖن بوٚڑ۔ یہِ بیٚیہِ حظ چھِ یہِ ترٛیشہِ بوتل، یہِ دِیِو حظ پٔرِتھ۔ یُس دِمے یہِ ترٛیشہِ بوتل پٔرِتھ، یورٕ گٔژھتٕے گژھِ چون مول چانہِ خانٛدرٕچ کتھ تُلُن۔ گوٚو یہِ سمجھ؟ تی حظ چھُ بِلکُل۔ مگر اتھ لگہِ ہدیہِ۔ کینٛہہ نہ حظ چھُنہٕ پرواے۔ رۄپیس 2500 لگنَے۔ کینٛہہ نہ حظ چھُنہٕ پرواے۔ کڑ گۄڈٕ رۄپیس 2500 تہٕ بہٕ دِمے ژےٚ یہِ پٔرِتھ۔ ہاے۔ 2500 حظ؟ آ، 2500 برابر۔ رَٹ حظ۔ 5، 10، 15، 20 تہٕ گٔے 2500۔ آ۔ وۄنۍ چھا یہِ پَرٕنۍ تیٚلہِ؟ اَہَن حظ۔ ناو کیٛاہ چھُے ژےٚ؟ ناو حظ چھُ اویس۔ اویس۔ النکاح والخاندر والویس والمول أمِس جلدی جلدی کران اللہ۔ ہو، یا تھٲیزِ پردن منٛز یہِ بوتل، اَتھ نہ گژھِ نہٕ کٲنٛسہِ زَنہِ ہٕنٛز نظر پیٚنۍ۔ بیٚیہِ ہا کٔرِو زِ یہِ مٲلِس اکھ اکھ چمچہٕ صُبحٲے تہٕ شامس۔ کَتھ منٛز حظ چھُس ترٛاوُن؟ ہے، چایہِ منٛز، بَتَس منٛز، سِنِس منٛز، یَپٲرۍ ژےٚ یی موقعہٕ تَپٲرۍ دِ تٔمِس یہِ، ہاں، ہٲیِو سَمٕجھ؟ ٹھیٖک حظ چھُ۔ نیر رَبَس حوالہٕ، نیر، چٲنۍ کٲم گٔے، نیر۔ اللہ، اللہ، اللہ۔ آز گوٚو دٔسلاب تہِ زبردست، آز چھُ سورُے یہِ پانسٕے، ہاں؟ ہُتہِ آو نہٕ آز کیٛاہ ژھُنُس بَلاے، مےٚ تہِ کیٛاہ چھُ وۄنۍ پریشٲنی۔ آو یِمَن سنٛبھٲلِتھ یہِ۔ تانۍ وٕچھے بیٚیہِ گیلٕنۍ بیٹِنٛگ، چھا کَم زیٖٹھ چھَکھ چھُ کانٛہہ۔ ہاے، چھَکھ، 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 چھَکھ۔ ہاے، أمِس روٚٹُکھ کیچ، ہاے، تاوَن ژھُنہَس، ہاے، ہاے، ہاے۔ ییٚتہِ چھِو حظ پیٖر صٲب؟ آ، ییٚتہِ چھِ، ییٚتہِ چھِ۔ اللہ۔ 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 السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکُر خۄدایَس کُن۔ اللہ۔ کَم چھُو؟ بس، آ، اوترٕ ژٕ چھُکھ اوترٕ، آ، آ۔ پَتہٕ کیٛاہ گٔیو تَتھ تٲویٖزَس؟ کَریٛا تۄہہِ یہِ مےٚ وَنیٛامَے؟ آ، مےٚ حظ ترٛایے تِتھَے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ وَنیو۔ کیٛاہ اوسُے ناو؟ مےٚ حظ ناو ریاض احمد۔ ریاض احمد۔ ژےٚ چھے 3500 رۄپیہِ بقایا تھی۔ ژٕ کَتہِ کَرے اَثر سُہ تٲویٖز؟ اَہَن حظ، اوترٕ حظ ٲسی نہٕ مےٚ تَوَے۔ ژٕ مۄکلاو اَتہِ 3500 تہٕ تَتھ تٲویٖزَس کَتہِ گژھِ اَثر؟ اَتھ چھُ پونٛسو سۭتۍ چھُ آسان سٲرسٕے اَثر۔ آز حظ چھِ مےٚ سۭتۍ أنۍمٕتۍ۔ آ، یہِ ترٛوو مےٚ، مےٚ اوس سکوٗل۔ دِ سا یوکُن۔ یِم حظ چھِ برابر 3500، یِم نہ حظ چھِنہٕ گٔنٛزراونٕچ ضوٚرتھٕے۔ کینٛہہ چھُنہٕ پَرواے، آز دِمَے تیُتھ تٲویٖز، ضروٗر مِلی ژےٚ نوکری۔ پیٖر صٲب، راتھ تہِ حظ درٛاو اَکھ لِسٹ ہیٚلتھَس منٛز۔ تَتھ منٛز آسَکھ نہٕ ژٕ کینٛہہ، فیٖس میون ہے بقایتی اوسُے۔ بہٕ نہ حظ اوسُے نہٕ، ترٛےٚ حظ لٔگۍ سانہِ گامہٕ تَتھ منٛز۔ اچھا۔ مگر بہٕ نہٕ کِہیٖنۍ حظ۔ سانٮ۪ن گَرِکٮ۪ن حظ گوٚو واریاہ مُشکِل حظ۔ بیٚیہِ ما چھُ کُنہِ منٛز فارم بوٚرمُت؟ اَہَن حظ، ریلویَس منٛز تہِ حظ، بیٚیہِ بوٚرمُت ٹیٖچرَس۔ اچھا۔ اَہَن حظ۔ یا، یِمو منٛز آسَکھ ژٕ أکِس ضروٗر، تیُتھ دِمَے تٲویٖز، ہاے۔ پریشٲنی گژھِ دوٗر۔ ٹھیٖک، ٹھیٖک۔ مگر آز حظ گژھِ ضروٗری آسُن۔ ہے، ژٕ کر مےٚ پٮ۪ٹھ بروسہٕ۔ یہِ گوٚو چٮ۪نہٕ خٲطرٕ تٲویٖز۔ پیٖر صٲب، یہِ کِتھ پٲٹھۍ حظ چَمہٕ؟ 10 بجہِ ہٕنٛز لِپٹن چاے سۭتۍ مۄکلاوُن اَکے ساتہٕ چٮ۪تھ۔ ٲے سمجھ؟ صُبحَس حظ، صُبحَس؟ آ، صُبحَسٕے مۄکلٲیزِ یہِ چٮ۪تھ۔ ٹھیٖک حظ۔ مےٚ دِ حظ بیٛاکھ تٲویٖز کَنہِ تَل تھاونہٕ خٲطرٕ۔ کَنہِ تَل تھاونہٕ خٲطرٕ چھا تٲویٖز دیُن؟ اَہَن حظ۔ ہے، اَمے تٲویٖز سۭتۍ گژھِ اثر۔ وَلہٕ وۄنۍ چون دِل تہِ کَرو نہٕ کھۄٹہٕ کینٛہہ۔ تَمہِ سۭتۍ حظ باسہِ مےٚ بہٕ لَگہٕ۔ مہ پریشٲنی۔ یہِ گوٚو کَنہِ تَل تھاونہٕ خٲطرٕ، ہاں؟ مگر یہِ چھُے تھاوُن پننہِ گامہٕ دوٗر، کٲنٛسہِ ہٕنٛز نظر گژھی نہٕ ژےٚ پٮ۪ٹھ پیٚنۍ، ہاں؟ ٹھیٖک حظ۔ ژوٗرِ ژوٗرِ تھٲیزِ تٲویٖز تَتھ، رَٹ۔ اَتھ اوسُے 500 دِنۍ، بیٚیہِ تہِ ووٚن مےٚ بابا، ژٕ چھُکھ بے روزگارٕے تہٕ۔ پیٖر صٲب، مےٚ دِ حظ بیٛاکھ تٲویٖز، دۄیو سۭتۍ نہ حظ چھُنہٕ مےٚ یقیٖنٕے باسان۔ ہے، وۄنۍ کَمہِ خٲطرٕ دِمے بہٕ ژےٚ بیٛاکھ تٲویٖز؟ ژٕ کوٚرتھس بہٕ پریشان یارٕ۔ سُہ کُلِس اَلوُنٛد ترٛاونہٕ خٲطرٕ چھِنہٕ حظ بیٛاکھ تٲویٖز یِوان؟ سُے دِ حظ مےٚ۔ اَتھ حظ چھِ بیٚیہِ پونٛسہٕ دِنۍ۔ یہِ چھا سہل؟ مےٚ دِتۍ نہ حظ 3500 حظ، یِم حظ پیٚیِم قرض کٔرِتھ اَنٕنۍ۔ بہٕ کَتہِ حظ چھُس وۄنۍ زینان؟ رَٹ، ترٛیٚیو منٛز اَکھ گژھی ژےٚ أکِس سیٚزر۔ مٮ۪وٕ کُلِس گٔنٛڈۍ زِ، مٮ۪وٕ کُلِس، آے سمجھ؟ مٮ۪وٕ کُل حظ چھُ اَسہِ آنٛگنَسٕے منٛز۔ نیر، آنٛگنَس منٛز نا، نٮ۪بر کُن کوٗتاہ گژھِ نہٕ نظر پیٚنۍ کٲنٛسہِ۔ زالنہٕ خٲطرٕ ما چھُم کینٛہہ؟ نہ، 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 زالنہٕ خٲطرٕ گوٚو سٮ۪ٹھاہ، یِم ترٛےٚ چھِ سٮ۪ٹھاہ۔ نیر، نیر، بَڑ۔ فارم حظ چھِ بٔرمٕتۍ، ترٛیٚیو منٛز گژھِ أکِس سیٚزر توتہِ۔ نیر، نیر جلدی۔ اَدٕ حظ شُکریہ۔ بہٕ کَر حظ یِمہٕ بیٚیہِ؟ ہے، ژٕ اَن لگکھ نوکری، پتہٕ یی زِ مےٚ 250، ژٕ چھُکھ نہ۔ اَدٕ حظ، اَدٕ حظ پیٖر صٲب، السلام علیکم۔ وعلیکم السلام۔ اللہ، اللہ، کٕمو مٔنٛڈ کَٹھ متے یَتھ جماعت یارٕ، پریشانی حال کوٚرہَس بہٕ، ہُمہِ خٲطرٕ تہِ، ییٚمہِ خٲطرٕ۔ دَپان چھُس کَتٮ۪ن سۄ زبان تٔمِس دوستہٕ سُنٛد کَر شُکریہ۔ کُس مشورٕ دیُتنم، پٔرۍمٕتۍ لیکھمٕتۍ تہِ چھِ مےٚ پٮ۪ٹھ یقیٖن کران۔ یِم گٔے مےٚ نِش اَن پَڑھ گوار۔ اَسہِ کیٛاہ یار، اَسہِ چھُ پَنُن گَرٕ پَکان۔ مےٚ مِلے صُبحٕکۍ پٮ۪ٹھ رۄپیَس 5500 دۄنٕے، وٕنہِ یِن واریاہ۔ آز کیٛاہ سا ہیٚتۍ مےٚ پیٖر صٲبَس ترٛےٚ تٲویٖز، ییٚمہِ لَٹہِ لَگہٕ بہٕ ضروٗری مُلٲزِم، مےٚ چھِ پوٗرٕ اُمید۔ اَکھ دَپے أمۍ کَنہِ تَل تھٲیزِ، بہٕ تھاوَے بَجہِ کَنہِ تَل کُنہِ جایہِ پانَس۔ یَتھ بٔڑ کٔنۍ، مےٚ وَنے پیٖر صٲبَن بَجہِ کَنہِ تَل تھٲیزِ تٲویٖز، یَتھ نہٕ کٕہٕنۍ ڈٲلی، بہٕ تھاوَے ییٚتھۍ تَل۔ بہٕ ڈالہٕ نہٕ یَتھ کٕہٕنۍ۔ آز آسہٕ بہٕ ریلویَس منٛز ضروٗری۔ ریلویَس گژھِ لِسٹ نیرنُے یوت۔ بہٕ آسہٕ تَتھ منٛز۔ روز ذِکرِ منٛز۔ اللہ، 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 اللہ۔ پیٖر صٲب چھُ ذِکرِ منٛز۔ اللہ، اللہ، اللہ۔ پیٖر صٲب، تُہۍ چھِو ٹھیٖکھٕے؟ سلامہ بوزی سٲنۍ، سلامہ بوزی۔ وعلیکم السلام، وعلیکم السلام۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ بہٕ چھُس آمُت راجوری پٮ۪ٹھ۔ راجوری پٮ۪ٹھ؟ اہن حظ۔ بہٕ چھُسا تورٕ تہِ مشہوٗر؟ تُہۍ حظ چھِس تورٕ تہِ واریاہ مشہوٗر۔ شُکُر تٔمِس دوستَس کُن، ییٚمۍ یُتھ مشہوٗری میلے مےٚ۔ فرمٲیتو، کیٛاہ چھُو وَنُن؟ پیٖر صٲب، مےٚ چھُس عرضہٕ رَژھِ۔ ؤنۍتو۔ اَسہِ چھُس گاو گَرِ۔ اچھا۔ سُہ چھُس دِوان دۄد 10-10 کِلوٗ، مگر پٔتمِس ہفتس منٛز چھُس نہٕ سُہ دِوان کِہیٖنۍ۔ تٔمِس چھےٚ لٔجمٕژ ہمسایہِ سٕنٛز نظر، تَوَے چھَنہٕ سۄ دۄد دِوان۔ اللہ۔ نظر؟ آ۔ پیٖر صٲب، یَتھ ہفتس چھُس حظ بہٕ واریاہ پریشان۔ بہٕ چھُس حظ اَکہِ کم 17 منٛز گوٚمُت۔ کیٛاہ چھُ گوٚمُت؟ اَکہِ کم 17 منٛز۔ ہے، ژےٚ ہسا کوٚرتھس بہٕ تہِ 3 تہٕ 13 منٛز۔ ترٛٮ۪ن، آ، 16 منٛز، 16 منٛز۔ 3 تہٕ 13 منٛز۔ ٹھیٖک، 3 تہٕ 13 منٛز چھُس حظ بہٕ گوٚمُت۔ تیُتھ دِمے تٲویٖز زٕ، سُہ گژھِ دِنۍ 10 بالٹیٖنہٕ۔ پوٚز چھُس وَنان پیٖر صٲب۔ اَدٕ کیٛاہ، 10 بالٹیٖن دِیَس؟ 10 بالٹیٖن دِ برابر سۄ گاو۔ شُکُر خۄداوندِ۔ تَتھ لٔگی تھوڑا رقم۔ بہٕ چھُس تیار۔ ٹھیٖک چھُ، لیکھٕ بہٕ تٲویٖز تیٚلہِ۔ کوتاہ چھُس دیُن اَتھ؟ اَتھ چھِس یِمَے رۄپیَس 1500 دِنۍ بَس۔ 1500؟ آ۔ لیکھٕ بہٕ تٲویٖز؟ لیکھِوس تٲویٖز، لیکھِوس تُہۍ تٲویٖز۔ ٹھیٖک چھُس۔ رَٹ سا، یہِ گوٚو اَکھ تٲویٖز، یہِ ترٛٲوزِ گایہِ نٲلۍ۔ یہِ دِمے بہٕ بیٛاکھ تٲویٖز، اَمہِ سۭتۍ پوٗری نہٕ ہمسایہِ سٕنٛز نظر ژےٚ کینٛہہ۔ یہِ دفنٲوزِ ژٕ ہمساین لرِ۔ بہٕ ہٮ۪کس ہمساین ہٕنٛدِس کُٹھِس منٛز تہِ دفنٲوِتھ۔ بہٕ چھُس یَتُتھ ژےٚ موقعہٕ یی تٔتی، مگر اَتھ چھِ شرط اَکھ، یَتھ چھےٚ تھاوٕنۍ بطخ تُہُنٛد سۭتۍ، سُہ تھٲوزِ یَتھ ؤلِتھ، پَتہٕ دفنٲوزِ، یہِ سمجھ؟ ییٚمہِ سۭتۍ گاو زیادٕ دۄد دِیَس۔ آ، وَلہٕ مۄکلاو اَتہِ ژٕ مۄنٛگ، باقٕے چھُ سہل۔ وَلہٕ یِم آسان برابر، آسان برابر آسان۔ پیٖر صٲب، پونٛسہٕ گُنٛزروو سا؟ ہے، یِم آسان برابر، کینٛہہ چھُنہٕ پَرواے۔ دیُت أمِس ساسٕے۔ یہِ چھُ وٕنکیٚنَس مَزٕ تہٕ پیٖر، بہٕ نیرٕ۔ پیٖر صٲب، بہٕ نیرَس۔ نیٖرِو، نیٖرِو، نیٖرِو۔ وۄنۍ یِمو چایہِ کَپا چیٚیِو۔ کٔرِو ذِکِر، کٔرِو ذِکِر۔ اللہ۔ بہٕ نیرَس۔ دۄیہِ خٲرا کٔرِو۔ اللہ، اللہ، اللہ۔ عمر صٲبا، عمر صٲبا، خداے کمال گوٚو، ژےٚ بوٗز نہ کِہیٖنۍ۔ کیٛاہ دٔلیٖل؟ ہے، فرحان صٲب گٔے سا پِکنِک۔ اچھا۔ تٔمِس چھُ ایٚکسِڈنٹ گوٚمُت۔ ہاے میانہِ خدایا، بچیومُت چھو؟ ہے، اَہَن، بچیومُت، سُہ آسہِ سیٖریَس۔ ہاے میانہِ خدایا، یہِ کُس تاوَن دیُت أمِس، آز زینان میونُے ٹاس۔ ہاے میانہِ خدایا، بٔلۍ کَرے أمۍ اِسلامَس سۭتۍ کھِلواڑ۔ تٔمۍ دوٚپ، وۄنۍ مہ مہٕ کر یہِ۔ ہاے میانہِ خدایا۔ ٹھیٖک گژھان۔ ہاے میانہِ فرحان صٲب۔ ہاے میانہِ خدایا، وۄنۍ چھُے ژےٚ میلہِ، وۄنۍ کٔرۍزٮ۪س پننی رٲچھ تہٕ رحم۔ تو یہِ ما چھِ تٔمِس چٲنی گۄناہ؟ ہے، مےٚ پَزِ نہٕ اِسلامَس سۭتۍ یِتھ پٲٹھۍ کھِلواڑ کَرُن۔ ہے، مےٚ کُس عذاب پیوم تُلُن۔ ہے، وۄتھ، وۄنۍ کیٛاہ نیرِ وَدنہٕ منٛز، وۄتھ۔ گۄڈٕ گژھو ہاسپِٹَل، پَتہٕ کَرَکھ اورٕ توبہٕ۔ وۄتھ، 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 وۄتھ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ اَہَن، اَصٕل پٲٹھۍ۔ کوٚت گٔژھِو؟ اَسہِ حظ چھِ زِنۍ پھیرا کٕنان۔ اچھا۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، راتھ حظ درٛاے لِسٹ، ژٕ اوسکھا تَتھ منٛز؟ کَتہِ آو کِہیٖنۍ نہٕ۔ آز تہِ نہ کِہیٖنۍ۔ اچھا، بدقٕسمتی، ژٕ اوسُکھ محنت کران صحیح۔ اَسہِ چھُ قٕسمت، اَتھ چھِ قٕسمت وٲلۍ لگان۔ یِمو اوس بوٚرمُت پونٛسہٕ، اَسہِ دَپیٛاو، أسۍ ما لَگو ڈایریکٹ پانَے۔ چلو ٹھیٖک چھُ، پُشراو خۄدایَس۔ اَتھ حظ چھِ پونٛسَن پٮ۪ٹھ لَگان۔ اَہَن، یہِ حظ چھِ چٲنۍ کَتھ پوٚز، پُشراو خۄدایَس۔ یوٗتاہ پَریا لیکھیا أمۍ بِچارَن، آز تہِ چھُنہٕ لوٚگمُت۔ اَدٕ کیٛاہ، یہِ حظ چھِ پوٚز، آز یَتھ پونٛسہٕ آسنَس سُے چھُ لَگان، پَرنَس چھِنہٕ آز ویلیوٗ کِہیٖنۍ۔ پٮ۪ٹھٕ حظ چھِ أمۍ زبردست محنت کٔرمٕژ، یہِ حظ چھِ قٲبِل۔ آ، یہِ حظ چھِ چٲنۍ کَتھ پوٚز، آز اگرے کانٛہہ پَرِ نا خبر کوٗتاہ، سُہ لَگہِ نہٕ زٕہٕنۍ۔ آز یَتھ یہِ آسہِ نا، بَس سُے چھُ لَگان۔ بہٕ حظ چھُس خانٛدرَس ووتمُت، تٔمِس حظ چھِنہٕ میٛٲنۍ کانٛہہ فِکرٕے۔ تٔمۍ حظ وُچھ۔ تانۍ وٕچھے بہٕ گیلہِ بیٹِنٛگ، ہاں؟ ہاے، چھک، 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 چھک۔ یہِ کیٛاہ چھُ یَتھ بٲتلہِ منٛز اوٚنمُت؟ یَتھ منٛز حظ چھُ آب، یہِ دِژٕکھ پٔرِتھ، یُتھ بہٕ تٔمِس ترٛاوٕ ہا صُبحٲے شامَس، یُتھ سُہ مےٚ کُن لَمہِ ہے پَتہٕ۔ لَمہِ ہے؟ رَٹ سا۔ یہِ چھُ چَنٛدٕ تٲویٖز، کیٛاہ چھُ؟ کَنہِ تَل تھاونہٕ خٲطرٕ۔ یہِ کِتھ پٲٹھۍ حظ چھُم پیٖر صٲب چیوٚن؟ یہِ چھُ 10 بجہِ ہٕنٛزِ لِپٹن چاے سۭتۍ چیوٚن۔ 10 بجہِ؟ سمجھ؟ آ۔ ٹھیٖک۔ 7 دۄہن لگ بگ۔ ٹھیٖک حظ چھُ۔ Okay sir. 7 دۄہن کِتھ پٲٹھۍ حظ چَمہٕ بہٕ یہِ؟